تُہۍ مانہو بہٕ طاقتور۔ نتہٕ چھُو سمجھان پننِس پانس بٔڑۍ طاقتور، یہِ چھُ غلط۔ السلام علیکم دوستو، بیٚیہِ اَکہِ لٹہِ حفیظ اللہ تُہنٛدِس خدمتس منٛز اکھ زبردست دٔلیٖل پیش کران۔ یِمن ستن بارنٮ۪ن ہٕنٛز، یِم پانہٕ ؤنۍ لڑٲے ٲسۍ ژھٕنان، پتہٕ ٲسۍ مٲلِس تنگ کران، تہٕ یُس یہِ مول اوس، یہِ اوس سٮ۪ٹھاہ پسروومُت، تہٕ یہِ اوس دپان، یِم نیٚچی یِم چھِم، یِم پالیٚیَم، یِمن دِژیٚم کھٮ۪ن، یِمن کریٚیَم پرورش، تہٕ یِم گٔے بٔڑۍ، تہٕ مگر لڑٲے ترٲوٕکھ نہٕ کینٛہہ، لڑٲے چھِ یِم ہر دۄہ ژھٕنان پانہٕ ؤنۍ۔ تہٕ اکہِ ساتہٕ سپدے دٔلیٖلا اکھ، یہِ اوس سٮ۪ٹھاہ بُزرگ نفر اکھ، تہٕ أمِس ٲسۍ ستھ جوان، مطلب ستھ نیٚچی ٲسِس گرِ۔ تہٕ مگر یِمن ستن نیٚچوٮ۪ن ٲس پانہٕ ؤنۍ أکِس اکھ سٕنٛز ژران۔ اگرے اکھ ونہِ ہے کینٛہہ، اوسُس پٮ۪ٹھے کران روب۔ اگرے بیٛاکھ ونہِ ہے کینٛہہ، سُہ اوسُس پٮ۪ٹھے کران روب۔ پانہٕ ؤنۍ ٲسۍ نہٕ یِم ٹِکان تہٕ سٮ۪ٹھاہ شرارت، سٮ۪ٹھاہ ضِد۔ تہٕ أکِس اکھ سۭتۍ اوسُکھ سٮ۪ٹھاہ جہل گژھان۔ اکھ اوس أکِس سۭتۍ لڑٲے ژھٕنان، بیٛاکھ اوس بیٚیِس سۭتۍ لڑٲے ژھٕنان۔ تہٕ یِمن ٲس یِہے زندگی برونٛٹھ کُن پکان۔ تہٕ مگر یُس یہِ بُزرگ، یُس یہِ شخص چھُ، یہِ اوس وۄنۍ أتھۍ غمس منٛز، ہتو بہٕ چھُس وٕنکیٚس زِندٕ، بہٕ چھُسا کران رٹو رٹ، بہٕ چھُسا کران روب، بہٕ چھُسا کران ہُہ، بہٕ چھُسا کران یہِ، بہٕ چھُسا پانہٕ ؤنۍ دپان اتفاق تھٲیِو، مگر یِم چھِنہٕ مانان کِہیٖنۍ تہِ۔ یِم کرن قتلا پگاہ، بہٕ زن موٗدُس۔ اہن، یِمن یۄس یہِ جایداد چھِ، یۄس پراپرٹی چھکھ، یِم کرن کٲم، یِم یُتھُے یِم لڑایہِ ژھٕنن تہٕ یِمن کرن کٲم، یِمن کھٮ۪ن یِم ہمساے۔ تہٕ یِمن آسن پانہٕ ؤنۍ یِہے لڑٲے دِوان تُلنٲیِتھ۔ یِمن چھُنہٕ اتفاقا وِتفاقا کینٛہہ۔ تہٕ سٮ۪ٹھاہ پریشان اوس تہٕ ژوٚل اَکہِ ساتہٕ، ییٚلہِ جیرٕ آوُس، یہِ بُزرگ ووٚتھ تہٕ ژوٚل گرِ۔ یِمو یہِ لڑٲے تُجِس، یِم ٲسۍ پانہٕ ؤنۍ لڑٲے تُلان، یِم ٲسۍ نہٕ اکھ دۄہ تہِ کران، لڑایہِ ورٲے ٲسۍ نہٕ یِم اکھ دۄہ تہِ گُزاران کِہیٖنۍ۔ تہٕ یہِ سٮ۪ٹھاہ تنگ آو، دوٚپُن، بہٕ ژَلہٕ ہے ییٚتہِ بِہِتھ۔ پتہٕ یہِ دِل وَنٮ۪کھ، کیٛاہ کرن؟ بہٕ نیرٕ ییٚتہِ۔ تہٕ ووت أکِس دوستس نِش، یُس سٮ۪ٹھاہ عزیٖز چھُس، ییٚمِس سۭتۍ واریاہ ؤری وٲتِس یِکوَٹَے۔ تہٕ وۄنۍ یُتھُے أمۍ سٕنٛدِس گرس منٛز یہِ ووت، تہٕ اَتہِ وٕچھِن أمۍ سٕنٛدۍ خانٛدارِنۍ یہِ مکاے وَچہِ بٕزَن۔ تہٕ أمۍ کٔر کٲم، أمۍ سٕنٛز یۄس یہِ خانٛدارِنۍ ٲس، تہٕ أمۍ پِلٲوٕس یہِ مکاے ووٹا۔ دوٚپنَس، "کھےٚ سا۔" تہٕ یہِ چھُ کھٮ۪وان۔ یہِ درٛاو نٮ۪بر تہٕ بیوٗٹھ أتتھٕے نٮ۪برٕ کَنہِ تہٕ کھٮ۪وان چھُ اکھ اکھ پھوٚلا۔ تہٕ أمِس پیٚو اکھ پھوٚل اَمہِ مکاے وَچہِ منٛز ؤسۍ، پیٚو پَتھر۔